اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ ڈِیَر سٹوٗڈنٛٹس، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ تُہۍ سٲری ٲسِو ٹھیٖک۔ اسٹوڈنٹس، آج کا ہم کلاس پڑھنے جا رہے ہیں ایٹتھ جنرل سائنس۔ تو آج کا جو ٹاپک ہے، Some natural resources are limited۔ یہ جو لیسن ہے کول اینڈ پیٹرولیم، اس کے شروعات میں میں نے آپ سے بات کی ریسورسز کے بارے میں، اور وہ ریسورسز جو لمیٹڈ ہے یا تِم ریسورسز ایگزاسٹیبل اور نان انایگزاسٹیبل۔ تو آج ہم لاسٹ پہ پھر ایک بار اس کے بارے میں بات کریں گے، discuss. You have studied in the beginning of the chapter that some natural resources are exhaustible, like fossil fuel, forest, minerals, etcetera. یِم چیٖز ایگزاسٹیبل چھِ، مثال فوسل فیول چھُ، فوسل فیولَس منٛز چھِ تمام چیٖز یِوان، پیٹرولیم چھِ یِوان، پیٹرول چھِ یِوان یا LPG چھِ یِوان، گیس چھِ یِوان یا باقی چیٖز، یِم تہِ چیٖز فوسل فیولَس منٛز، یعنی فوسل، تِم سٲرسٕے چھِ وَنان فوسل فیول، پیٹرول چھُ وغیرہ چھِ۔ فاریسٹ یعنی ایندھن، ایندھن بھی فوسل فیول میں بھی آتا ہے، لیکن فاریسٹ یعنی جنگل، یہِ تہِ چھُ یِوان ایگزاسٹیبل، یعنی ختم گژھن وول۔ مِنرَلٕز میٖنٕز یِم تہِ زٔمیٖن تَل یعنی اَسہِ حٲصِل چھِ گژھان، تِم چیٖز یِمو سۭتۍ یِم منٛز سٲنِس اِنکَمَس منٛز اِضافہٕ چھِ کران، تِمَن چھِ وَنان مِنرَل۔ یِم چیٖز چھِ یعنی کان یَتھ وَنان چھِ، معدنیات۔ یِم چیٖز چھِ لِمِٹِڈ، یعنی کول چھُ، پیٹرول چھُ، باقی چیٖز چھِ، یِم گٔے مِنرَلٕز یا آیرن چھِ، باقی چیٖز، یِم تہِ زٔمیٖن تَل اَسہِ نیران۔ تہٕ یِم چھِ کیٛاہ چھِ؟ یِم چھِ ایگزاسٹیبل، یعنی یِم ہٮ۪کَن ختم گٔژھِتھ۔ تیٚلہِ کیٛاہ چھِ؟ اِنایگزاسٹیبل چھِ صرف زٕے چیٖز، air and water, sorry, air and sun۔ بس یِم زٕ چیٖز چھِ یِم نہٕ ختم گژھن کینٛہہ۔ پٔتمہِ یِم تہِ چیٖز چھِ، چاہے سُہ نیچرل چھُ یا مین نیچرل رِسورٕس، خاص کر یِم سٲری چھِ ختم گژھن وٲلۍ۔ You know that coal and petroleum are fossil fuel۔ ہم سب جانتے ہیں کہ کول جو کوئلہ اینڈ پیٹرول، یہ سب فوسل فیول ہے۔ It required that dead organism millions of years to get convert into these fuels۔ ہم نے یہ جانا ہے کہ کول تہٕ پیٹرول کِتھ کٔنۍ بنیو مِلیَن یِیٲرٕس ایگو، برونٛہہ، ییٚلہِ مان ژٕ لَچھِ بٔدی ؤری برونٛہہ بنے یِم، ییٚلہِ زٔمیٖنَس پٮ۪ٹھ مان ژٕ نیچرل ڈِزاسٹر گوٚو، یعنی قُدرتی آفتہٕ آیہِ، تِمو سۭتۍ، تِمو کہِ وجہ سۭتۍ یِم کُلۍ وُلۍ وغیرہ زٔمیٖنَس تَل دٔبِتھ گٔے، تَمہِ کہِ ٹٮ۪مپریچر سۭتۍ وغیرہ بنے کول تَتہِ۔ تہٕ تِمَے کول چھِ أسۍ استعمال آز کَڑان زٔمیٖن تَل۔ تہٕ یِتھَے کٔنۍ بَنیو پیٹرول تہِ۔ سُے پیٹرول چھِ آز أسۍ پیٹرولیم کہِ ذٔریعہٕ، یعنی تِم مِشیٖنہِ ہٕنٛدیو ذٔریعہٕ کھالان تہٕ أسۍ چھِ سُہ استعمال کَران۔ On the other hand, that no reserves of these will last at most a few hundred years۔ اگر أسۍ وٕچھو، یہِ چھِ سٲبِس منٛز اَصٕل پٲٹھۍ زانان زِ یِہُنٛد یُس یہِ پٲدٕ مان ژٕ پرٛوڈَکشَن، ییٖژ یِہِنٛد زٔمیٖنَس تَل کوٗتاہ چھُ یہِ، یہِ ہیٚکہِ کینٛژَن ؤرِیَنٕے مان ژٕ اَسہِ، کینٛژَن مان ژٕ ہَتَس ؤرِیَس، کینٛژَن ؤرِیَنٕے آسہِ مان ژٕ ختم گٔژھِتھ۔ 100 ؤری نیرِ تٔمِس یا 10 ؤری نیرِ، تَمہِ پَتہٕ گژھِ یِہُنٛد لِمِٹ، یعنی یِہُنٛد یُس سٹاک چھُ، یہِ گژھِ کَم۔ Moreover, burning of these fuels is a major cause of air pollution۔ جب ہم اس کو کنٹینیوسلی جلاتے رہیں گے، یعنی کنٹینیوسلی أسۍ پیٹرول زالو، باقی چیٖز کول زالو، تہٕ اَمہِ سۭتۍ کیٛاہ گژھِ؟ اَمہِ سۭتۍ یُس یہِ دٕہ چھِ آسان، اَمہِ سۭتۍ چھِ سون یہِ پولیوشن چھُ، یعنی انوائرمنٹ چھُ پولیوٹڈ گژھان، ہمارا جو ماحول ہے آلودہ ہوتا ہے، یُس یہِ ماحول چھُ، یہِ چھُ گژھان گنٛدٕ۔ کَمہِ سۭتۍ؟ اَمی دٕہ سۭتۍ، یُس أسۍ کنٹینیوسلی استعمال چھِ کران یہِ۔ اچھا، moreover burning of air pollution, these use is also linked to global warming۔ تو اَمہِ سۭتۍ کیٛاہ چھُ گژھان؟ یُس یہِ کنٹینیوسلی مان ژٕ زالان چھِ، یہِ دٕہ چھِ گژھان، اَمہِ سۭتۍ کیٛاہ چھُ؟ یہِ چھِ حصہٕ گلوبل وارمنگ سۭتۍ۔ It is therefore necessary that we use these fuels only when absolutely necessary۔ اَسہِ پَزَن تَمی وِزِ یِم چیٖز استعمال کَرٕنۍ، یعنی ییٚمہِ وِزِ اَسہِ اَمہِ ہٕنٛز ضروٗرت آسہِ۔ مثال، گٲڑۍ پَزِ اَسہِ تَمی وِزِ استعمال کَرٕنۍ، یِژھ پھِرِ گاڑِ ہٕنٛز ضروٗرت آسہِ، تِکیٛازِ گاڑِ منٛز یُس دٕہ چھِ نیران، کنٹینیوسلی پَزِ نہٕ اَسہِ گاڑِ منٛزٕے بِہُن یا پھیرُن اورٕ یورٕ أکِس جایہِ پٮ۪ٹھ بیٚکِس جایہِ، یا گٲڑۍ ترٛٲوِتھ یَلہٕ باقی چیٖز، یِمَن تہِ جایَن، یِمَن تہِ چیٖزَن منٛز دٕہ نیرِ، یِم تہِ چیٖز دٕہ کَرَن، تِم پَزَن نہٕ اَسہِ زیادٕ استعمال کَرٕنۍ کینٛہہ، یعنی غٲر مُنٲسِب طریٖقَن منٛز۔ سپوز یِژھ پھِرِ نہٕ اَسہِ ضوٚرَتھ آسہِ، تِژھے پھِرِ کَرو استعمال۔ تِہُنٛد یُس استعمال چھُ، تِہُنٛد سُہ کَرو أسۍ کَم، یِتھ کٔنۍ أسۍ کَران چھِ۔ Fuels when absolutely necessary, this will result in better environment۔ اس کا مطلب ہوتا ہے، اَمیُک رِزَلٹ کیٛاہ نیرِ، نتیٖجہٕ نیرِ، سون یُس انوائرمنٹ چھُ، روزِ ٹھیٖک۔ Smaller risk of global warming, global warming جو ہے، یعنی اَمِچ رِسک گژھِ کَم، and their availability for a long period of time۔ تِہنٛز بیٚیہِ کیٛاہ گژھِ، یُس یہِ نیچرل رِسورسِز اَسہِ چھِ، یِہٕنٛز ایویلیبلٹی پِلہِ اَسہِ واریاہَس کالَس۔ In India, the Petroleum Conservation Research Association, PCRA, Indian Petroleum Conservation Research Association, انہوں نے ایڈوائس کیا ہے کہ advise people how to save petrol, diesel while driving their tippers are. انہوں نے ایڈوائس کیا ہے کہ گاڑی منٛز أسۍ کِتھ کٔنۍ کَرو یِم چیٖز، پیٹرول تہٕ ڈیٖزل سیو، یعنی بیٚیہِ کِتھ کٔنۍ کَرو أسۍ یہِ دٕہ، اَتھ پٮ۪ٹھ کَرو أسۍ یعنی کَم۔ أسۍ کَرو کٲم، تیٚلہِ کَرو، یِمو چھِ کینٛہہ ٹِپٕس دِتمٕتۍ، یعنی تِمَن، یعنی کینٛہہ یِمو مَشوَرٕ دِتمٕتۍ، کینٛہہ تِمَن چیٖزَن پٮ۪ٹھ کَرو أسۍ عمل۔ Drive at a constant and moderate speed. أسۍ یِژھ پھِرِ تہِ گٲڑۍ چلاوو، سُہ چلاوو أسۍ ماڈریٹ سپیٖڈ منٛز، یعنی نہ چلاوو زیادٕ تیز، نہ چلاوو زیادٕ لوٚت، یعنی تَتھ سپیٖڈ منٛز چلاوو أسۍ یُس سانہِ باپَتھ ٹھیٖک آسہِ، بیٚیہِ یعنی پولیوشن کَرِ نہٕ زیادٕ کینٛہہ، فار ایز پاسِبل۔ تو دوسرا کیا ہے انہوں نے، دوسرے جو بولا ہے، دوسری بات کہی ہے، سوئچ آف the engine. ہم اپنے انجن، جب بھی ہم گاڑی چلاتے ہیں تو ہم اپنی گاڑی کو بند کریں گے، یعنی انجن کا جو سوئچ ہے، یعنی ہم اس کو آف کریں گے۔ At traffic lights or at a place where you have to wait. تِمَن جایَن، یِم جایَن ٹریفِک روٗلٕز آسَن اَسہِ فالو کَرٕنۍ۔ سپوز کُنہِ جایہِ چھِ أسۍ کراسِنٛگ پٮ۪ٹھ آسان، تَتہِ چھِ اَسہِ آسان لایٹہِ مان ژٕ اوبے کَرٕنۍ، یا کُنہِ جایہِ چھِ اَسہِ آسان تَتھ منٛز، اَتھ کیٛاہ چھِ وَنان، جیم چھِ آسان یا کینٛہہ، تَتہِ پَزِ اَسہِ یہِ گٲڑۍ بنٛد کَرٕنۍ، یِم چیٖز، تاکہِ دٕہ گژھِ نہٕ تیوٗت کینٛہہ۔ Ensure correct tyre pressure and اَسہِ پَزِ سونٛچُن گۄڈٕنٮ۪تھٕے، اَسہِ پَزِ وٕچھُن زِ سانٮ۪ن ٹایرَن، یُس جو گاڑی کے ٹائر ہوتے ہیں، کہ ان میں پریشر برابر ہے۔ اگر تَتھ پریشر کم اوس، چوٗنٛکہِ اَسہِ چھُ ایکسلیٹر زیادٕ دیُن، ایکسلیٹر ییٚلہِ زیادٕ دِمو تہٕ دٕہ گژھِ زیادٕ، اس لیے اَسہِ چھُ وٕچھُن زِ یِہُنٛد یہِ پریشر چھا ٹھیٖک۔ Ensure regular maintenance of the vehicle. اَسہِ پَزِ وٕچھُن زِ سٲنۍ گٲڑۍ، یعنی پٔر ڈے، ڈیلی یا ہفتلی یا منٛز ویٖکلی آر منتھلی پَزِ اَسہِ چیک اپ کرناوُن پننہِ گاڑِ زِ سٲنۍ گٲڑۍ ما چھِ دٕہ کران زیادٕ۔ یِمَن چیٖزَن پٮ۪ٹھ پَزِ اَسہِ عمل کَرٕنۍ۔ پَتہٕ چھِ کینٛہہ یِم in the industrial map of India, Hindustan کے جو انڈسٹریل میپ ہے، J&K state is endowed with important industrial materials and occupies a predominant position. سون یُس کشمیٖر چھُ، اَتھ منٛز چھُ خۄدایَن عطا کٔرمٕژ جموں کشمیٖرَس منٛز تِم، یعنی انڈسٹریل منیرلز، یعنی یِمَن پٮ۪ٹھ کٲشِر پٲٹھۍ کارخٲنی، یِم چھِ انڈسٹریل مٹیٖریل گٔے، منیرلز گٔے یِمَے، یعنی یِم زٔمیٖن تَل معدنیات نیرَن وٲلۍ چھِ۔ سٲنِس کشمیٖرَس منٛز تہِ چھِ یِم کینٛہہ جایہِ، یِمَن جایَن یہِ نیران چھِ۔ یہِ چھُ بوریکٕس چھِ پاگا ویلی لداخَس منٛز، سیٖمنٹ سٹون چھِ یایام کشمیٖر، ریاسی تہٕ بوشلی، چاینا ڈے چھِ چھکھر، ٹھِکری، سلال، جنگل گلی، جموں، جپسن چھِ رام بن، بٹووٹ، گول، گلاب گھر۔ اچھا، بیٚیہِ کیٛاہ چھِ؟ نالا، بارہمولہ، اننت ناگ، کٹرا چھِ۔ اچھا، گریفایٹ چھِ نیران بریری پورہ، اُری، کرنا، ملونگام وغیرہ، کشتوار۔ اچھا، اوکایہ یہِ چھِ نیران نورکھاوَن، رتاسر، جگی کشمیر۔ مِکا چھِ نیران ڈوڈا، رامبان، ریاسی۔ اس کے بعد آتا ہے سلفور، یہ پگا ویلی لداخ، اننت ناگ، کھرو کشمیر، راجوری جموں، رامسو، بانہال، رامبان جموں، بارہمولہ کشمیر۔ وہاں یہ ملتا ہے کون سا؟ سلیٹ، رامسو، بانہال، رامبان وغیرہ۔ اچھا، یہ کیا ہوتا ہے؟ ایسبسٹاس کارگل میں ملتا ہے، اور ماربل درگمولہ، زرہامہ، اورا، ترہگن کشمیر، تاتری جموں۔ یعنی وہاں یہ جو انڈسٹریل مٹیریلز ہے، یہ انڈسٹریل مٹیریلز ہے، یہ کہاں کہاں، یعنی کشمیر میں ان جگہوں پہ پائے جاتے ہیں۔ ڈیئر اسٹوڈنٹس، یہ تھا ہمارا لیسن جو آج کمپلیٹ ہوا ہے۔ اس کے بعد ہم اس کے جو کوشچنز ہے، یہ آنے والے کلاس میں اس کو ہم سالو کریں گے، یعنی ییٚمِکۍ کوشچن چھِ، اس کو ہم آنے والے کلاس میں اس کی جو ورک ہے، ختم کریں گے۔ تب تک کے لیے دیجیے اجازت، خدا حافظ، thank you.